اسلام علیکم. وعلیکم السلام. ؤنِو حظ مےٚ یہِ کیٛاہ قٕسم روٗٹ حظ چھِ بیٚیہِ اہن حظ سَر یَتھ پرٛاپرلی تھِنِنٛگ چھُو حظ کٔرمٕژ تۄہہِ کیٛاہ چھُو کوٚرمُت یَتھ کیلشَم ٹانِک وغیرہ سُہ کٔرِو شِیر حظ. یَتھ حظ چھِ اَسہِ تقریٖباً 90% کھاد حظ ترٲومٕژ اَسہِ یَتھ ڈرٛپ سِسٹَمَس منٛز. اٮ۪ن پی کے ترٛٲومٕژ ڈرٛپ سِسٹَمَس منٛز کھاد. یَتھ حظ گژھِ نہٕ تَلہٕ تہِ زیادٕ چھیڑُن. أسۍ چھِ رَٹان یَتھ ٹۄنٛگُر حظ بوٚڑ ٹۄنٛگُر پانٛژھ آن شانٛج ٹۄنٛگُر بَس وایان چھِ یِتھ پٲٹھۍ ترٛاوان چھِس کھاد واد تَلہٕ. یَتھ حظ چھِ زیادٕ ترٛوومُت اَسہِ آرگینِک پَنُن گُہہ یُس آرگینِک أسۍ مٔلۍ چھِ اَنان سُہ چھِ آسان مُنسِپٔلٹی والٮ۪ن ہُنٛد سُہ ژھۄٹھ وۄٹھ یِمو بَنومُت. اَصلی گژھِ کوٗشِش کَرٕنۍ پَنُن آرگینِک یُس گَرِ چھِ نیران اَسہِ یہِ گُہہ وُہ نیران گَرِ سُہ گژھِ سَڑراوُن سُہ گژھِ پَتہٕ حظ یِمَن کُلٮ۪ن ترٛاوُن. سُہ ترٛوومُت اَسہِ اَتھ زیادٕ پَہنَس. اہن حظ. یَتھ منٛز ترٛےٚ ویرایٹی. اہن حظ. یہِ حظ چھِ رٮ۪ڈ گالا. اہن حظ سَر. بیٚیہِ حظ چھِ کِنٛگ راڈ بیٚیہِ حظ چھِ جورومایِن. یُتھ سایز آسہِ نہٕ کُنہِ جایہِ. یَتھ حظ چھِ سَمَر پُنِنٛگ تہِ حظ اَسہِ کٔرمٕژ تھِنِنٛگ تہِ کٔرمٕژ. یَتھ حظ آلرٔڈی چھِ یَتھ چھِ گژھان آلرٔڈی حظ کٲم. تھِنِنٛگ چھُنہٕ بَران کَرنہٕ زٔمیٖندار کِہیٖنۍ. آ زٔمیٖندار چھُنہٕ بَران تھِنِنٛگ. تھِنِنٛگ چھِ یَتھ مَسٹ. یَتھ نیرَن ژوٗنٛٹھۍ 100 کُلِس یَتھ دَرِ سُہ 100 ہَشوَے. مگر پَتہٕ چھُ وٕچھُن اَسہِ کُل یہِ کوتاہ ژالہِ. یہِ ژالیٛا 30 ژوٗنٛٹھۍ 20 ژوٗنٛٹھۍ 25 ژوٗنٛٹھۍ. تَمی حِساب چھِ یَتھ تھاوُن حظ ترٛیلہٕ یِم لوڈ آ لوڈ تھاوُن اَسہِ تَمے حِساب حظ سَر. یَتھ حظ چھِ اَتھ تھِنِنٛگ کٔرمٕژ سٲرسٕے حظ کٔرمٕژ اَتھ تھِنِنٛگ اَتھ بیٚیہِ حظ کٔرمٕژ سَمَر پرٛوٗنِنٛگ یَتھ. بیٚیہِ حظ اَسہِ زیادٕ پَہَن ترٛوومُت تَلہٕ آرگینِک. باقٕے اَسہِ یۄس کھاد حظ اَسہِ دِژ اٮ۪ن پی کے زِک وِنٛگ حظ دِژ اَسہِ سُہ ترٛوو اَسہِ حظ یَتھ ڈرٛپ سِسٹَمَس منٛز حظ. یہِ چھُ لوٚگمُت 2010 منٛز حظ سَر. اہن حظ سَر. یِم حظ چھِ 10 کنال تِمَن 10 کنال چھِ یِم وٕنکٮ۪ن. اہن حظ. آ رُدٕ برونٛٹھ. اہن حظ. سِکیپ وِکیپ وٕچھمٕژ یَتھ منٛز کینٛہہ اِنشاء اللہ رحم. یَتھ چھِ حظ سایز تہِ حظ چھِ زَبردَست سایز. یہِ حظ گوٚو رٮ۪ڈ گالا. آ وٕچھ حظ سایز کیٛاہ چھِ. یہِ چھِ 40 دۄہَن حظ 50 دۄہَن تہٕ 40 دۄہَن. اِنشاء اللہ رحمٰن. مارکیٹ حظ ٹھیٖک. رحمٰن صُبحس کَرو أسۍ یَتھ ہارٮ۪سٹِنٛگ تہٕ 13 شیٚتھ رۄپیہِ چھِ گژھان حظ 10 کِلوٗ. آ 40 10 کِلوٗ ڈَبہٕ حظ. یہِ حظ گوٚو رٮ۪ڈ لَمب. اہن حظ آ سایز حظ وٕچھِکھ ژٕ یَتھ 40 دۄہَن تہٕ 50 دۄہَن. یہِ حظ گوٚو جورومایِن ییٚمہِ سایڈٕ. اہن حظ سَر. یَتھ تہِ چھِ بَنیمٕژ زَبردَست حظ سایز. زَبردَست سایز. یُس سایز وٕچھُکھ نہٕ سُہ حظ اورٕ کینٛہہ. وٕچھ حظ سایز کیٛاہ چھِ یَتھ. کَلَر تہِ حظ سٕپیشَل. یہِ گوٚو گرٛیٖنی حظ. گرٛیٖنی سیٖمٕژ پالنیشَن. اہن حظ سَر. سایز چھِ واریاہ بہتر حظ. واریاہ بیسٹ سایز. شُکُر رۄبَس. یہِ گوٚو سورُے حظ M9. اہن حظ آ M9. سایز وٕچھ حظ یَتھ. تُہۍ کٔرِو صُبحس یی تہِ ہارویسٹ کٔرِو اِنشاء اللہ صُبحس اِنشاء اللہ رحم. ییٚتہِ چھُ گوٚمُت ہارویسٹِنٛگ برابر آمُت یَتھ شُگر تہِ برابر. کَلَر تہِ وٕچھِو تُہۍ یَتھ. بیول تہِ چھِ حظ منٛزٕ یَتھ گوٚمُت پۄختہٕ حظ. یہِ حظ گوٚو رٮ۪ڈ گالا. اہن حظ. سَمَر پرٛوٗنِنٛگ چھِ یَتھ مَسٹ. چلو شُکریہ. تۄہہِ دِتو پَنُن قیٖمتی وقت. باقٕے وَسلام.